مےٚ شامہٕ سۄنٛدرے آرام رووُم، ژٕ روٗٹہم کمہِ بہانہٕ مدنو۔ یِم نامہٕ از خوٗنہِ جگر بہٕ سوزے، ژٕ پان پر یِم افسانہٕ مدنو۔ السلام علیکم ناظرین، تُہۍ چھِو وٕچھان کشمیٖری صوفزم۔ 12 اگست 2025، بروزِ بوموار اوس یومِ احد زرگر رحمتہ اللہ علیہ، یُس بڑٕ عقیدت تہٕ احترام سان آو مناونہٕ۔ اتہِ اوس محفلِ سماع چلان دۄہس۔ اتہِ ٲسۍ جان جان فنکار تہٕ استاد، یِمو پننہِ فنُک مظٲہرٕ کوٚر، کوٚرُکھ تمام اہلِ دِلن تہٕ زائرینن ہٕنٛدۍ دِل خۄش تہٕ بوزنٲوِکھ کلامِ احد زرگر۔ اتہِ ٲسۍ بالخصوص وادی کشمیٖرٕکۍ مایہ ناز گلوکار گلزار گنایی صٲب، عبدالرشید حٲفظ صٲب، فاروق گنایی صٲب، زبیر ڈار صٲب، سجاد مقبول صٲب، غلام محمد صوٗفۍ صٲب۔ یہِ پروگرام دیُت انجام کشمیر گلوکار سوسایٹی، رحیم صٲبِ سماع، کلچرل اکیڈمی، بیٚیہِ ٲسۍ اتھ خود احد زرگر میموریل ریسرچ فاؤنڈیشن۔ یہِ ویڈیو کٔرۍزیو شیئر تہٕ شُکریہ۔